ایا وی آر اس مزه نه کربلا وچن یما چې به حرمتی غسان یمن کربلا کین شهیدان سایتن ولی از کیس پروگرامس مز کرا ات پټن تھوڑا سا مختصرن کین کا اعوذ بالله من الشیطان اللعین الرجیم بسم الله الرحمن الرحیم سلام علیکم و رحمت الله و برکاته رات پټن ووت کین عزیزان بار ها ونان کی اس ویندو ی وی آر اس مزن ی کربلا وچن چا جویز کین نه بشک چی جویز اچن مشکل کیندن اس اگر کو وچو گڈ نتن یمزن سین مراجع اکرام چی تیم کیا چ ونا انیمیشن متلکن بشک پرت اخ چی اجازه دیوان تحت حد استامت یو تامت نه اهل بیتن سیت به حرمتی شمار گچ کیند ولی اگر کو نه ساتن اخ چیزا اتمزن اهل بیتن سیتن به حرمتی شمار گئی اچن جویز کیند اگر اتمزن توس کا چیز ہو یوس نہ کربلا کے سوا قسمت گومت اس کے ہنتن اچن جو اس کین ولی اگر حقیقی واقعی کربلا اتمز ہاو نہ دل چن ات اشکال کین دل چی جو اس چن اتمز چن مسئلہ گاند تو خود یہ اگر وچھو انیمیشن بناون ات چن اشکال کہند کیز اسیل کا انیمیشن بناون چھ امام یا معصوم علیہ السلام ہن تات مزن چن اس تمس کس کنس شباہت دیوان کی کی چھ پھلن چھ کیز شباہت چھ یوان بوت سوتن دین اچ تم سن بوت نور سوتن چھپے وتا ہوا یلی نور سوتن بوت چھپاون او گو اچ نمس کس ایت مشابہت دیوان شباہت دیوان ز اچ نشکال کی سین مراجع اکرام تہ چھ یہ کتوانن کی یوت تامت نہ امس سوتن بے حرمتی گس کی تو تامت چھ نات اشکال کی وین چات مسن یم سوال اخ تلان کہ اگر کوئی ساتن دشمن انیمیشن بناوان چھ کنس ہند کارٹون بناوان چھ تم سات چھ اس واہ ویلا تلان اس چھ یعنی بڑ بڑ جلوس کران کہ امسا کر امام سیت بے حرمتی امسا بنو امام سیت ہند کہ تم ساتن کیا چھ بے حرمتی سمجھان تو وین کنس یل اسپان بناوان چھ شن بے حرمتی سمجھان کہ ا چھ وجہ کیا وجہ چھ سو یل بناوان چھ تم سن مقصد چھ بے حرمتی آسان اس یل بناوان چھ سون مقصد چھ آسان خبر وات ناوی سیل بناوان چھ سچ تمس ایکس کارٹون اس سچن شباہت دیوان اسیل بناوان چھ اچن شباہت دیوان کہ بلکہ اچ ہاوان ات کین ہسا چھ آسان تہ ات کین چھ تہ گومت گو تم سن مقصد چھ آلریڈی آسانی کہ بگس امس بے حرمتی کرو نہ کہ سچ بناوان کا خبر وات ناون خاطر تہ یم اہل تشیع یا کہ تہ وی آر بناوان ول یم یہ انیمیشن بنومت چھ آسان تم سن مقصد چھ نہ آسان کہ بحث کرے مس تم بے حرمتی بلکہ تم سن مقصد چھ یہ آسان کہ بگس اصلی خبر ایمان تامت تو سوچی چھ ونا وین اگر از ات کینت یم انسان وچھن بزرگ وچھن بچ وچھن سو باز اگر یہ مارکن مزن گژھن یم اگر مجلسن مز گژھن یم انی یوہی خیال اس مزن اصلی مقصد اگر اس چھ امیک چھ یوہی کہ سو باز یوتھ یہ مارکس مزن گژھ امس گژھ تات نسن فکر ترن کہ تات کیا چھ گومت اصلا حقیقتا کربلا گو نہیں کہین کربلا وچھ نیم کہین تن کربلا اس مز اوس نہیں کہین یہ وچھ ہتا چھ کیا چھ گومت ات کینت کیا تر امس فکر ولی یوتھ یہ مارکن مزن اخ مرسی مصر اخ مویز فقر بوزان چھ امس اند ذہن اس ما حتمن گسان سوی واپس کہ یہ کین چھ مے وچھ تی چھ یت مزن یت ونا اس مز دشن علت ات مزن تچن غلط کوینتن کہ وین اگر یہ مرسیان مزن گچ تات یہ مے ذہن اس مزن یہ چھن غلط چیز کوینتن کلن اگر اس ونو یہ وی آر اس مزن واقعی کربلا وچن ات چھن ممانیت کن جائے یہ چھن اشکال کن جائے چھن کہن بے حرمتی گسان سانن اہل بیت اتھارن سیتن ات چھن مشکل کہن پرت اخ ہک ات مزن یہ وی آر اس مزن واقعی کربلا وچت والسلام علیکم ورحمۃ اللہ وبرکاتہ